السلام علیکم سامعین، welcome back to my Facebook page Topper Udan Vlog. So friends, وٕنکیٚس گوٚوُس بہٕ نملن واٹر فالس پٮ۪ٹھ، واریاہ زیادٕ انجاے کوٚر آز، دِل گوٚو خۄش ییٚتہِ۔ تہٕ مگر نیران نیران پیٚیہِ مےٚ أکِس چیٖزَس کُن نظر کہِ تُہۍ وٕچھِو، اگر یور سیر و تفریٖح خٲطرٕ چھِ لوٗکھ یِوان، تہٕ مگر تُہۍ وٕچھِو کران کیٛاہ چھِ لوٗکھ۔ یِم گٔے یَپٲرۍ ڈِسپوزل لِفاف وٕچھِو تُہۍ، پالیتھیٖن یَپٲرۍ یا فُڈ پیکٹَن ہٕنٛدۍ یِم وٕچھِو تُہۍ۔ اگر یِمو کھیوٚو چیوٚو، مگر تُہۍ وٕچھِو یِمو کَپٲرۍ لَگوو یہِ۔ وٕنکیٚنَس چھِ سٲلِم لوٗکھ سَمجھان پنٛنِس پانَس ایجوکیٹڈ، مگر تُہۍ وٕچھِو میٛٲنۍ یِم فالووَر چھِ یا میٛٲنۍ یِم وٕچھَن وٲلۍ چھِ، تۄہہِ آسیو پانَس تہِ پَتہ، یِم پالیتھیٖن چھِ یا یِم کُرکُرے چھِ یا لیز چھِ یا یِم ڈِسپوزل آیٹم، یِم کۭتیٛاہ پویزنس چھِ، یِم کۭتیٛاہ یِم نان بایوڈِگریڈیبل سبسٹنسز چھِ، یِم کۭتیٛاہ سانہِ زٔمیٖنہِ خٲطرٕ چھِ مان ژٕ نۄقصانات دِوان۔ تُہۍ وٕچھِو، یِم گٔے الگ الگ یِم نیچرل رِسورسز، تُہۍ وٕچھِو آب، واٹر فال کیٛاہ چھِ زبردست ییٚتہِ، دِل چھُ خۄش گژھان۔ مگر أتھی نزدیٖکٕے وٕچھِو تُہۍ، میون کیمرا مین کَرِ تھوڑا فوکس، تُہۍ وٕچھِو ییٚتہِ چھِ گژھان، واللہ چھِ گژھان دِل کھَٹہٕ ییٚتہِ۔ تُہۍ وٕچھِو مایوٗس چھِ گژھان اِنسان، تُہۍ کران کیٛاہ چھِ لوٗکھ؟ بہٕ چھُس بار بار پنٛنٮ۪ن ویٖڈیوَن منٛز وَنان کہِ یوٚتامَتھ نہٕ لوٗکَن پنٛنِس سونٛچ بدلہٕ، توٚتامَتھ یی نہٕ اِنقلاب اَکھ سوسایٹی منٛز کِہیٖنۍ۔ تہٕ مہربٲنی کٔرِتھ یِم چیٖز مہ تہِ کٔرۍتو کِہیٖنۍ۔ بہٕ چھُس وَنان، اگر یِم اَتھ کنسٔرنڈ اتھارٹی چھِ، تِم تہِ کَرَن ڈسٹ بِن کَرَن اِنسٹال، تہٕ یَتھ منٛز یِم پَتہٕ یِم آسان لَگاوان۔ تُہۍ وٕچھِو، یہِ گوٚو واٹر فالَس نزدیٖک، ییٚتہِ آب سون نیچرل رِسورس۔ تُہۍ وٕچھِو کہِ أسۍ کیٛاہ وَنو نیٚبرِمَن، یِم یور ٹوٗرِسٹ چھِ یِوان، أسۍ وٕچھو أسۍ کیٛاہ چھِ، یِم لوکَل لوٗکھ چھِ یور یِوان، یِم کیٛاہ چھِ کَران؟ یہِ گٔے بیٛاکھ اَکھ سایٹ ییٚتہِ، تُہۍ وٕچھِو، یُس یہِ سٲنۍ یِم واٹر باڈیٖز چھِ یَپٲرۍ، یُس یہِ، اَمہِ پَتہٕ چھِ مےٚ یِہوٚے توقع، تِم کَرَن نہٕ بار بار یِم چیٖز کِہیٖنۍ۔ As I have already told you in this video that the root of all evils is the lack of our responsibility. Water فالُک یُس یہِ آب چھُ یَپٲرۍ وَسان، تُہۍ وٕچھِو أتھی جایہِ چھَکھ بَنٲومٕژ اَکھ ڈمپِنٛگ سایٹ۔ یہِ چھُ افسوٗسُک مُقام۔ تُہۍ وٕچھِو، ییٚمہِ ساتہٕ بٲرِش چھِ پٮ۪وان، پَتہٕ یِمَے ڈایپَر چھِ یا یِم سالِڈ، یِم ویسٹ چھِ اَسہِ لَگٲمٕتۍ، پالیتھیٖن چھِ لَگٲمٕتۍ، یِم چھِ سانٮ۪ن واٹر باڈیَن منٛز گژھان۔ افسوٗسُک مُقام چھُ۔ مےٚ چھُ پَتہ أڑۍ وٕچھَن نہٕ یہِ ویٖڈیو تہِ کِہیٖنۍ، أڑۍ کَرَن نہٕ برداشت تہِ یہِ کِہیٖنۍ، مگر میون ضمیٖر دی نہٕ مےٚ یہِ اِجازت کِہیٖنۍ۔ مےٚ دوٚپ، نہ، بہٕ بَناو ویٖڈیو، کیٛاہ پَتہ کٲنٛسہِ تامَتھ ما واتہِ، یا یِمَن تامَتھ یہِ ویٖڈیو واتہِ، ایویرنیس واتہِ، تِم ما کَرَن، اگر تِم یور یِن، مہربٲنی کٔرِتھ یِم چیٖز کَرَن نہٕ تِم پَتہٕ کِہیٖنۍ۔ میون لاسٹَس یہِ ویٖڈیو بَناونُک مقصد چھُ یِہوٚے کہِ لوٗکَن تامَتھ گژھِ ایویرنیس واتٕنۍ۔ یوٚتامَتھ نہٕ یِم چیٖز چھِ أسۍ کَران، یہِ چھِ اَسہِ سٲلِم پنٛنٮ۪ن اعمالَن ہُنٛد سزا۔ تہٕ یوٚتامَتھ أسۍ ریسپانسِبل سِٹیٖزن بَنو، توٚتامَتھ روزَن یِم چیٖز گژھان۔ اگر تۄہہِ سون ویٖڈیو آسیو پَسنٛد آمُت، یہِ کٔرۍزیو باقیَن سۭتۍ تہِ شِیر۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔